یہِ اسوۃ الحسنہ، یہِ نمونۂ عمل چھِ سانہِ خٲطرٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد اخلاق۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ لا حول ولا قوة الا باللہ العلی العظیم۔ قال سبحانہ وتعالی فی محکم القرآن الکریم، وانک لعلی خلق عظیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن خوش آمدید بیٚیہِ أکِس درسَس منٛز۔ کینٛہہ دروس کَرو آدابَن متعلق۔ تۄہہِ عزیٖزَن ہٕنٛدۍ گوش گُزار، تۄہہِ عزیٖزَن دِمو تذکُر کینٛژھا آدابَن متعلق۔ تہٕ آز گۄڈٕنیُک یُس اَسہِ درس آدابَن متعلق چھُ، یَتھ منٛز اَسہِ تلاوتِ کلام اللہ، سورہ قلم، آیت نمبر 4 عرض کٔر، یَتھ منٛز پروردگار عالم فرماوان چھُ کہِ اے رسول صلی اللہ علیہ وآلہ وسلم، تُہۍ چھِو اخلاق کِس أکِس بُلند مرتبس پٮ۪ٹھ فٲیِز۔ یعنی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد یُس اخلاق چھُ، سُہ چھُ کامل۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد یُس اخلاق چھُ، سُہ چھُ مکمل۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد یُس اخلاق چھُ، سُہ چھُ سانہِ خٲطرٕ الگوٗ۔ یِتھ کٔنۍ خود پروردگار عالم فرماوان چھُ سورہ احزابس منٛز، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ یہِ اسوۃ الحسنہ، یہِ نمونۂ عمل چھُ سانہِ خٲطرٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد اخلاق۔ یہِ اخلاق کیُتھ گژھِ آسُن، یہِ اخلاق کیٛاہ گژھِ آسُن، کِتھ کٔنٮ۪تھ چھُ پیغمبر سُنٛد یہِ اخلاق سانہِ خٲطرٕ نمونۂ عمل؟ اَسہِ کُم کَتھٕ چھِ یِمو نِش ہیٚچھنہِ؟ اَسہِ کیٛاہ چھُ اَتھ اخلاقَس منٛز کَرُن؟ اَسہِ کِتھ کٔنۍ چھُ اَتھ اخلاقَس پٮ۪ٹھ عمل کَرٕنۍ؟ یِمَے کینٛہہ کَتھٕ واتناوو تۄہہِ عزیٖزَن تامَتھ۔ یِتھ کٔنۍ امام صادق علیہ السلام فرماوان چھُ پیغمبرس متعلق کہِ خۄدایَن ہیٚچھنوو پیغمبر ادب، خۄدایَن دیُت پیغمبرس ادب، ادبٕے یوت نہٕ کینٛہہ، بلکہِ عروجس تام واتنووُن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد ادب۔ یہِ ادب اگر اَسہِ خٲطرٕ خود قرآنِ مجید ونان چھُ، یہِ چھُ اسوہ حسنہ تۄہہِ خٲطرٕ، یہِ چھُ اَسہِ ہیٚچھُن، یہِ چھُ اَسہِ رَٹُن یہِ ادب۔ رَٹو کِتھ کٔنٮ۪تھ؟ یہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمن کوٚر، سُہ چھُ اَسہِ تکرار کرُن۔ یتھ پٮ۪ٹھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پکان اوس، تتھ پٮ۪ٹھ چھُ اَسہِ پکُن۔ ادٕ ہٮ۪کو أسۍ ؤنِتھ، أسۍ چھِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ پیروکار۔ یہِ ادب یُس زن سانہِ خٲطرٕ اکھ ستوٗن چھُ دیٖنُک، یُس ہیٚچھُن سانہِ خٲطرٕ واجب چھُ۔ کِتھ کٔنۍ ہیٚچھو یہِ ادب؟ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ پہلو کینٛہہ۔ گۄڈٕنیُک پہلو، ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کٲنٛسہِ سۭتۍ کتھ ٲسۍ کران، کلام ٲسۍ کران، گۄڈٕ ٲسۍ کران سلام۔ یہاں تک کہ پیغمبر اوس نہٕ بیٚیِس دِوان سلام کرنہٕ کینٛہہ، بلکہِ خود اوس یورے سلام کران تٔمِس۔ ٹھیٖک، اگرچہِ سلام کرٕنۍ مستحب چھِ، جواب دیُن چھُ واجب، تَمہِ پتہٕ چھُ سلام کرنس زیادٕ ثواب۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس یورے سلام کران۔ یہِ اوس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد دستوٗر۔ یعنی ییٚلہِ تہِ کٲنٛسہِ سۭتۍ مُلاقات اوس کران، گۄڈٕ اوس سلام کران۔ تَمہِ پتہٕ کۭتیاہ تہِ کلام کرہن، مگر گۄڈٕ اوس کران پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سلام۔ یہِ سلام پیغمبر سٕنٛز چھِ اَسہِ ہیٚچھناوان، أتھیو اِنسانہٕ، أتھیو مُسلمانہٕ، یُتھُے یا کٲنٛسہِ سۭتۍ رلان آسکھ، یُتھُے یا کٲنٛسہِ نِش واتان آسکھ، گۄڈٕ ٲسۍ أمِس سلام کران، اَمہِ سلامہِ پتہٕ ٲسۍ کران پتہٕ کلام، تاکہِ یہِ سلام چٲنۍ چھِ بنان پہچان، ژٕ کیٛاہ چھُکھ۔ یہِ سلام چٲنۍ چھِ دِوان ہٲیِتھ، ژٕ کیٛاہ چھُکھ، ژٕ کَمہِ قٕسمُک اِنسان چھُکھ۔ دوٚیِم، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یُتھُے کٲنٛسہِ سۭتۍ مُلاقات ٲسۍ کران، خوش روٗ ٲسۍ روزان، بٕتھِس پٮ۪ٹھ ٲس خوشی آسان۔ یہاں تک کہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ٲسۍ نرم لہجس منٛز کتھ کران، تاکہِ بٕتھِ یُس نفر چھُ، أمِس گژھِ نہٕ مُشکل گژھُن، أمِس گژھِ نہٕ احساس گژھُن پننہِ جایہِ زرِ ما چھُ میانہِ سۭتۍ ناراحت گوٚمُت۔ توے ونان پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یُتھُے تُہۍ کٲنٛسہِ سۭتۍ میلان ٲسِو، خوش روٗ ٲسِو روزان، بٕتھِس پٮ۪ٹھ ٲسِو ہسی تھاوان، بٕتھِس پٮ۪ٹھ ٲسِو تبسم تھاوان، تاکہِ تُہُنٛد یہِ بُتھ بنہِ بیٚکِس سُنٛد بٲعث، بیٛاکھ تہِ گژھِ اَسُن تُہٕنٛدِ سۭتۍ۔ اگر تۄہہِ یورے موٗڈ تھوٚوُ، بوم تھوٚوُ، یَتھ أسۍ کٲشرٮ۪ن لفظن منٛز وَنان چھِ، بیٛاکھ نفر دَپہِ، "زَریا، یہِ چھُنہٕ مےٚ سۭتۍ کَتھ کَرنہٕ وِزِ خۄش گژھان، أمِس چھِ میٛانہِ سۭتۍ تکلیٖف واتان"، تٔمِس گژھِ آزار۔ لہذا بیٚکِس سۭتۍ کَتھ کَرنہٕ وِزِ گژھِ حتماً پنٛنِس بٕتھِس پٮ۪ٹھ خوشی تھاوٕنۍ۔ بیٚکِس سۭتۍ کَتھ کَرنہٕ وِزِ گژھِ حتماً نرم لہجَس منٛز کَتھ کَرٕنۍ۔ یہِ نرم لہجہٕ چون، یہِ خوش اخلٲقی ہُنٛد بُتھ چون چھُ دِوان پہچان، ژٕ کٔمۍ سُنٛد مانَن وول چھُکھ۔ ترٛیٚیِم کَتھ، نظر کَرٕنۍ کٲنٛسہِ کُنَتھ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ٲسۍ نہٕ زٕہٕنۍ تہِ کٲنٛسہِ کُنَتھ تِتھ کٔنۍ نظر کران، یعنی یتھ أسۍ ونان چھِ خشمگیٖن نظر، یتھ أسۍ ونان چھِ شرارتٕچ نظر، یتھ أسۍ ونان چھِ تکبرٕچ نظر، یتھ أسۍ ونان چھِ گُمنڈی ہٕنٛز نظر، یا یتھ أسۍ ونان چھِ کٲنٛسہِ کُن وٕچھُن نفرت چو نگاہو۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس نہٕ کٲنٛسہِ کُن تہِ وٕچھان نفرت چو نگاہو۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم اوس نہٕ کٲنٛسہِ کُن تہِ وٕچھان شرارتٕچو نگاہو۔ یہِ چھُ اَسہِ دِوان درس۔ أتھیو، ییٚتہِ ہا تُہۍ کٲنٛسہِ کُن نظر ٲسِو کران، تُہۍ ہا ٲسۍزیو نرم لہجس، تُہۍ ہا ٲسۍزیو سخاوتٕچ نظر کران، تُہۍ ہا ٲسۍزیو تِژھ نظر کران کہِ بیٛاکھ گژھِ متوجہ گژھُن چانہِ اَتھ نظرِ سۭتۍ۔ تُہۍ ٲسۍزیو تِژھ نظر کران کہِ بیٛاکھ گژھِ دَپُن، ییٚمۍ سٕنٛز نظر چھےٚ یِژھ، أمۍ سٕنٛدِس پیغمبر سٕنٛز نظر کِژھ گژھِ ہا آسٕنۍ، ییٚمۍ سٕنٛز نظر چھےٚ یِژھ، أمۍ سٕنٛدِس امام سٕنٛز نظر کِژھ گژھِ ہا آسٕنۍ۔ ژوٗرِم کتھ، ییٚمہِ وِزِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کُنہِ ساتہٕ بیٚہوان ٲسۍ، یِتھ کٔنۍ ٲسۍ بیٚہوان کہِ پننہِ زنٛگہٕ ٲسۍ نہٕ کٲنٛسہِ کُنتھ دراز کران، پننہِ زنٛگہٕ ٲسۍ نہٕ، پنٕنۍ کھۄر ٲسۍ نہٕ کٲنٛسہِ کُنتھ تراوان، یعنی زنٛگہٕ ؤہرِتھ ٲسۍ نہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیٚہان کِہیٖنۍ تہِ نہٕ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم ٲسۍ دپان، اگر بہٕ یِم زنٛگہٕ ؤہرِتھ تراوٕ، یِم اگر کٲنٛسہِ کُنتھ لجہِ، یہِ گژھِ بے ادبی أمِس سۭتۍ۔ لہذا تِم ٲسۍ تِتھ کٔنۍ بیٚہان کہِ بیٚیِس تہِ گژھِ ہا نہٕ احساس کِہیٖنۍ تہِ نہٕ، بیٚیِس تہِ باسہِ ہے نہٕ یہِ چھُ پیغمبر تہٕ یہِ چھُ پننِس پانس ذرا تھوٚد سمجھان۔ نہ، بلکہِ یِتھ کٔنۍ عام انسان بیٚہوان ٲسۍ، تِتھے کٔنۍ ٲسۍ یِم پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم تہِ بیٚہوان تہٕ درس دِوان اسہِ۔ أتھیو کُنہِ جایہِ ٲسِو بیٚہوان، پننہِ زنٛگہٕ نہ گژھن نہٕ کٲنٛسہِ کُن دراز کرنہِ، پننہِ زنٛگہٕ نہ گژھن نہٕ کٲنٛسہِ کُنتھ زیٹھراونہِ، پننہِ کھۄر نہ گژھن نہٕ کٲنٛسہِ کُنتھ روٗبروٗ کرٕنۍ کِہیٖنۍ تہِ نہٕ۔ خبرا أمِس ما باسہِ اَمہِ سۭتۍ یہِ چھُ مےٚ کم زانان تہٕ پننِس پانس تھوٚد زانان۔ یِم چھِ کینٛہہ کتھٕ، کینٛہہ پہلو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِ ادبٕکۍ۔ انشاءاللہ امید کرو کہِ أسۍ تہِ کرو امہِ ادبٕچ رعایت، أسۍ تہِ کرو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن یِمن کتھن پٮ۪ٹھ عمل، أسۍ تہِ کرو خداوند کریم سٕنٛدِس اتھ حُکمس پٮ۪ٹھ کہِ پیغمبر چھُ تُہُنٛد اسوہ حسنہ، أسۍ تہِ کرو اتھ پٮ۪ٹھ انشاءاللہ تعالیٰ عمل۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن